غم چھُم چونُے، غمٕے چھَسے تڑپاوان۔ یہِ أنٛدری گالہِ مے، گالہِ مے، گالہِ مے، مےٚ أنٛدری گالہِ مے، گالہِ مے، گالہِ مے۔ ویسے ییٚلہِ ژٕ نِیَکھ پان ہمارے دلبرو۔ ستاروں سے آگے جہاں اور بھی ہے، ستاروں سے آگے جہاں اور بھی ہے، ابھی عشق کے امتحاں اور بھی ہے۔ بسم اللہ الرحمن الرحیم۔ آواز اور تصویر کی دنیا کے دوستو، سلامتی ہو آپ پہ۔ ہم امید کرتے ہیں کہ آپ سبھی خواتین و حضرات، ناظرین کرام اور ہمارے دیکھنے والے سبھی خوش ہوں گے، صحت و سلامت ہوں گے۔ تو ہمارا پیار بھرا سلام قبول کیجیے گا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین کرام، پچھلے ایک مہینے سے ہماری یہ کوشش رہی کہ ہم نے آپ کی ملاقات ان مشہور و معروف فوک سنگر سے کرائی، جو کہ اس وادی کشمیر کے ساتھ ساتھ دنیا بھر میں جانے جاتے ہیں۔ اسی سلسلے میں ہمارے ساتھ آج کے اس پروگرام میں ایک ایسے مہمان موجود ہے جو کسی تعارف کے محتاج نہیں ہے۔ جی ہاں سامعین کرام، ہم ضلع بانڈی پورہ کے سودنورہ علاقے سے بات کر رہے ہیں۔ ہمارے ساتھ اس پروگرام میں موجود ہے جو کسی تعارف کے محتاج نہیں ہے، جس نے اس آواز کی دنیا میں اپنی ایک پہچان بنائی ہے اور اپنا ایک نام بنایا ہے۔ جی ہاں ناظرین کرام، ہم بات کر رہے ہیں، we are talking about who doesn't need any definition, whose name is شفاعت سودناری۔ تو مزید ہم ان سے گفتگو کریں گے آج کے اس پروگرام میں، ان کی لائف کے بارے میں، اور ان سے ہم مزید آج سننا چاہیں گے بہت کچھ۔ تو شفاعت صٲب، کشمیر گلوبل ٹایمس منٛز چھُ تۄہہِ أسۍ گۄڈٕنٮ۪تھ خٲر مقدم حظ کران۔ شُکریہ چھُس بہٕ تُہُنٛد واریاہ کران، تُہۍ یور یَتھ، تۄہہِ دیُتوٕ مےٚ اکھ موقعہٕ اکھ، شُکریہ، واریاہ شُکریہ۔ چلو ٹھیٖک چھُ۔ تہٕ یُس أسۍ پروگرامٕچ شروٗعات کرو، یہِ کرو أسۍ نعتِ کلام سۭتۍ، تِکیازِ پروگرامٕچ رونق بڑِ ہے اَمہِ سۭتۍ، نعتِ شریٖف سۭتۍ حظ۔ بے شک، انشاءاللہ کرو أسۍ پیش۔ روٚٹُم دامان محکم رسولِ نازنینس، روٚٹُم دامان محکم رسولِ نازنینس، مےٚ چھم چٲنۍ تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ روٚٹُم دامان محکم رسولِ نازنینس، برس اللہ یے ناد، یا رسول بوز فریاد، برس اللہ یے ناد، یا نبی بوز فریاد، یا نبی از کرم یاد، لگے نورِ جبینس، یا نبی از کرم یاد، لگے نورِ جبینس۔ روٚٹُم دامان محکم رسولِ نازنینس، روٚٹُم دامان محکم رسولِ نازنینس۔ رحیم صٲب آو لاران، أچھو کِنۍ خوٗن ہاران۔ رحیم صٲب آو لاران، أچھو کِنۍ خوٗن ہاران۔ چھِ سازس تارٕ چاران، ونان وِلزار نبیس۔ چھِ سازس تارٕ چاران، ونان وِلزار نبیس۔ روٚٹُم دامان محکم رسولِ نازنینس، مےٚ چھم چٲنۍ تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ روٚٹُم دامان محکم رسولِ نازنینس۔ چلو شُکریہ، اَمہِ سۭتۍ بڑے پروگرامٕچ اکھ رونق بڑے اَمہِ سۭتۍ۔ بے شک۔ تہٕ یُس گۄڈٕنیُک سوال چھِ أسۍ یژھان تۄہہِ کرٕنۍ، سُہ چھِ یہِ، یُس تُہٕنٛز یہِ پیدٲیِش چھِ گٔمٕژ، کینٛہہ لوٗکھ چھِ وٕنکیٚس تِم تہِ یِم نہٕ تۄہہِ وٕنکیٚس زانان چھِ، نَتہٕ چھِو تُہۍ کٲفی مشہوٗر و معروٗف، لیکِن کینٛہہ لوٗکھ چھِ یِم نہٕ تۄہہِ زانان چھِ۔ اگر تُہۍ تھوڑا بہت پَنُن اِنٹرٛوڈَکشَن دِیِو، یُس تُہٕنٛز پیدٲیِش چھِ گٔمٕژ، یہِ کَتہِ چھِ گٔمٕژ؟ میٲنۍ پیدٲیِش چھِ گٔمٕژ سورنیرسٕے منٛز۔ بہٕ چھُس زامُت سورنیرسٕے منٛز۔ تَمہِ ساتہٕ اوسُس بہٕ واریاہ لۄکُٹ، ییٚمہِ ساتہٕ بہٕ یَتھ فنَس منٛز آس۔ 10-12 وُہُر اوسُس بہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ یَتھ فنَس منٛز آس۔ کانٛہہ وجوٗہات گوٚوا، کانٛہہ سُہ اِنسپایریشن گٔیا؟ How did you get in touch with this? I mean, مثال، کانٛہہ اِنسپایریشن گٔیا تِژھ، ییٚمہِ سۭتۍ تُہۍ یَتھ موسیٖقی منٛز اوو، یَتھ گُلوکٲری، یَتھ فنکٲری منٛز اوو؟ بے شک، اَسہِ اوس گَرَس منٛز اَمہِ قٕسمُک ماحول اَکھ بَنیومُت۔ مےٚ اوس فادر تہِ اَتھ سۭتۍ کَران، مام تہِ اوس مےٚ کَران اَتھ سۭتۍ، ییٚمۍ سُنٛد ناو بِلال احمد سونیرۍ چھِ۔ سُہ تہِ اوس اَتھ سۭتۍ کَران۔ سُہ اوس یہِ ہارمونِیَم اوس سُہ پانہٕ بَجاوان، سُہ اوس تَمہِ ساتہٕ لیٖڈ کَران۔ تہٕ تَمہِ پَتہٕ گوٚو مےٚ تہِ اَمیُک شوق۔ بہٕ اوسُس تَمہِ ساتہٕ واریاہ لۄکُٹ تہٕ اَمی مامَن کٔر مےٚ پَتہٕ اَمِچ زان، اوٚننَس بہٕ پَتہٕ یَتھ منٛز، کٔر مےٚ وارٕ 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 تٔمۍ اَمِچ زان۔ تہٕ وارٕ وارٕ اِنشاء اللہ یوٚتام بہٕ یَتھ مُقامَس ووتُس۔ تَمہِ ساتہٕ کیٛاہ ایج ٲس تُہٕنٛز، ییٚمہِ ساتہٕ تُہۍ یَتھ منٛز ووت؟ تَمہِ ساتہٕ اوسُس بہٕ واریاہ لۄکُٹ، 12-13 وُہُر اوسُس بہٕ تَمہِ ساتہٕ، واریاہ واریاہ لۄکُٹ اوسُس بہٕ تَمہِ ساتہٕ۔ گَرِکٮ۪ن ہُنٛد تَمہِ ساتہٕ سپورٹ کیُتھ روٗد تَمہِ ساتہٕ؟ فار ایٚگزامپٕل، ییٚلہِ تُہۍ یَتھ موسیٖقی منٛز، یَتھ فنکٲری، گُلوکٲری منٛز اوو، گَریُک سپورٹ کیُتھ روٗد؟ مین چیٖز چھِ آسان گَریُک سپورٹ۔ ییٚلہِ گَریُک سپورٹ روزِ ٹھیٖک، مٲلِس ماجہِ ہُنٛد سپورٹ روزِ ٹھیٖک، تیٚلہِ چھِ اِنسان ہٮ۪کان برٛونٛہہ پٔکِتھ، پَتہٕ ییٚلہِ محنت بیٚیہِ کَرِ۔ بے شک، گَرُک سپورٹ اوس نہٕ تَمہِ ساتہٕ کِہیٖنۍ، کیٛازِ گَرٕچ حالات ٲس تھوڑا واریاہ پَتھ، کیٛازِ گَرِ ٲس سختی واریاہ۔ مگر تَمہِ مٔزیٖد فادر روٗد مےٚ اَتھ سۭتۍ، مطلب، سُہ روٗد کوٗشِش کَران۔ تٔمۍ دوٚپ، "نہ، بہٕ ہیٚچھناوَتھ ژٕ، ژےٚ چھُے گوٚمُت اَمیُک شوق، بہٕ ہیٚچھناوَتھ ژٕ۔" تہٕ تَمہِ پَتہٕ آس بہٕ أمِس مامَس نِش تہٕ أمۍ تہِ ہیٚچھنونَس بہٕ۔ تَمہِ پَتہٕ گوس بہٕ اِسلام آباد، ترٛوونَس بہٕ فادرَن، تَتہِ اوسُس بہٕ تقریٖباً 3 ؤرِیَن اوسُس بہٕ تَتہِ۔ ٹھیٖک۔ تہٕ 3 ؤرۍ آس بہٕ یہِ ڈانسِنٛگ ہیٚچھ مےٚ پَتہٕ تَتی۔ بِلکُل۔ تورٕ آس بہٕ واپَس، تَمہِ پَتہٕ ٲسۍ أسۍ پَتہٕ یوٚت پرٛوگرامَن گژھان، بِلکُل۔ فنٛگشَنَن پٮ۪ٹھ۔ تہٕ وۄنۍ پرٛوگرام رونق تہِ بَڑِ ییٚمہِ سۭتۍ یہِ، تُہۍ چھِو یِمَن خانٛدرَن منٛز تہِ چھِو تُہۍ گژھان یا باقٕے یِم محفِل بے شک، بے شک۔ تہِ چھِو تُہۍ گژھان حظ۔ آ، خانٛدرَن پٮ۪ٹھ چھِ۔ وۄنۍ یَژھو أسۍ کانٛہہ تیز میوٗزِکا، کانٛہہ تیز فوک آ، بِلکُل، بِلکُل، کَرو، تہٕ سٲنۍ آڈینس تہِ گژھن اِنشاء اللہ۔ واریاہ زیادٕ۔ ویسے یاد دِلے پھٕٹرٲیِتھ گوٚو لُکے دوٚد مہرِمے، مہرِمے، مہرِمے۔ مہرِمے، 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 مےٚ لُکے دوٚد مہرِمے، مہرِمے، مہرِمے۔ ژٕے میون آدن، ژٕے غم خار، ژٕے رُت یارو چھُم نہ قرار، ژٕے رُت یارا چھُم نہ قرار۔ غم چھُم چونُے، غمے چھَس تڑپاوان، یہِ أنٛدری گالہِ مے، گالہِ مے، گالہِ مے، مےٚ أنٛدری گالہِ مے، گالہِ مے، گالہِ مے۔ ویسے یاد دِل پھٕٹرٲیِتھ گوٚو لُکے دوٚد مارِ مے، مارِ مے، مارِ مے۔ ویسے یاد دِل پھٕٹرٲیِتھ گوٚو لُکے دوٚد مارِ مے، مارِ مے، مارِ مے۔ مےٚ لُکے دوٚد مارِ مے، مارِ مے، مارِ مے۔ مےٚ لُکے دوٚد مارِ مے، مارِ مے، مارِ مے۔ وٕنکیٚس کِژھ کٲم چھِ یَتھ فیٖلڈَس منٛز حظ؟ وٕنکیٚس کِژھ کٲمہ چھِ آسان حظ؟ کٲم چھِ وٕنکیٚس واریاہ اَصٕل، مگر یَتھ گٔے کینٛہہ ؤری گٔے یَتھ حالات خراب گٔمتِس، تَتہِ پٮ۪ٹھ گوٚو مارکیٹ تھوڑا ڈاونٕے پَہَم۔ تہٕ اِنشاء اللہ، شُکُر خۄدایَس کُن، وۄنۍ چھِ ٹھیٖک کٲم پَکان ٹھیٖک۔ لٔج وارٕ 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 حالات ٹھیٖک گژھنہِ، وۄنۍ چھِ ٹھیٖک پَکان کٲم، آز چھِ ٹھیٖک پَکان۔ ٹھیٖک، زیادٕ کُس چھِو تُہۍ پرٛیفَر کَران؟ تُہۍ چھِوا زیادٕ خانٛدرَن منٛز گژھان کِنہٕ تُہۍ چھِو گژھان یِمَن صوٗفی محفِلَن منٛز؟ نہ، زیادٕ چھِ أسۍ یِمَن خانٛدرَنٕے منٛز گژھان، کیٛازِ أسۍ چھِ تٔتھۍ سۭتۍ وٕنہِ زیادٕ پَہَم کَران۔ ٹھیٖک، ٹھیٖک۔ تَمہِ باوجوٗد اگر اَسہِ کانٛہہ صوٗفی محفِل تہِ یِوان چھِ، أسۍ چھِ گژھان، أسۍ چھِ گژھان۔ کانٛہہ شٲعر چھِ بوزان، کانٛہہ گُرمات پیٖر چھِ بوزان۔ اکثر یِم، مطلب، عام شٲعرَن ہُنٛد، پرٛٲنۍ شٲعر چھِ اَسہِ، لال صٲب چھِ، احمد بٹوٲرۍ چھِ، محمد کھار چھِ، چھِ کران پسنٛد یِہُنٛد بوزُن۔ بِلکُل۔ تِہُنٛد چھِ أسۍ ہٮ۪کان گیٚوِتھ۔ وۄنۍ گوٚو، یِم نٔے شٲعر درٛامٕتۍ چھِ، یِہِنٛدِس چھِ اَسہِ تھوڑا پرٛابلِم گژھان۔ وۄنۍ ہٮ۪کو گیٚوِتھ، مگر اَسہِ گژھِ تِہِنٛز کِتاب آسٕنۍ برونٛٹھ پَہَم، أسۍ ہٮ۪کو گیٚوِتھ۔ گژھان چھِ أسۍ۔ بِلکُل۔ تہٕ ییٚلہِ تُہۍ یَتھ فیٖلڈَس منٛز اوٚن حظ، یُس تُہُنٛد مام چھُ، تُہۍ چھِو دَپان، اَسہِ سا ہیٚچھنٲے پَنٕنۍ مامَن بِلال احمد سودناری صٲب، ٹھیٖک چھُنہٕ حظ؟ سُہ کیٛاہ چھُ وٕنکیٚس اِن پرٛٮ۪زَنٛٹ کیٛاہ چھُ سُہ کَران؟ سُہ تہِ چھِ حظ أتھی سۭتۍ کِنہٕ تٔمِس چھِ بدل کانٛہہ کار حظ تٔمِس؟ سُہ چھُ وٕنکیٚس أتھۍ سۭتی کران، أتھۍ گٮ۪ونَسٕے سۭتۍ کران۔ سُہ چھُنہٕ باقٕے کُنہِ کامہِ سۭتۍ، مطلب، تعلق تھاوان۔ سُہ چھُ ییٚتھۍ میوٗزکَسٕے سۭتۍ، أتھۍ کران وۄتھٕ بو، أتھۍ لول بَران۔ سُہ چھُ کران۔ سُہ کٕمَن محفِلَن منٛز، سُہ تہِ چھُ گژھان خانٛدرَن پٮ۪ٹھ؟ آ، سُہ چھُ خانٛدرَن پٮ۪ٹھ، أسۍ چھِ یِکوَٹَے آسان خانٛدرَن پٮ۪ٹھ، تہٕ تَمہِ باوجوٗد چھِ تٔمِس صوٗفی محفِل تہِ یِوان تہٕ بہٕ تہِ چھُس آسان تَتھ سۭتۍ۔ سُہ چھُ گٮ۪وان، آ، پانہٕ چھُ سُہ گٮ۪وان صوٗفیانہٕ۔ تہٕ اگر أسۍ ییٚمِچ ہارمونِیَمٕچ کَتھ کَرو، یہِ کَس نِش، یہِ تہِ ہیوٚچھوٕ حظ تۄہہِ تٔمۍ سٕے نِش حظ؟ آ، بِلکُل، یہِ تہِ ہیوٚچھ مےٚ تٔمۍ سٕے نِش۔ تَمہِ ساتہٕ اوسُس بہٕ واریاہ لۄکُٹ، ییٚمہِ ساتہٕ بہٕ تٔمۍ یَتھ منٛز اوٚننَس، اوس مےٚ پَتہٕ ہاوان یہِ پا کیٛاہ گوٚو، دا کیٛاہ گوٚو، سا کیٛاہ گوٚو۔ تہٕ وارٕ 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 گٔے مےٚ پَتہٕ اَمِچ زان۔ بِلکُل۔ بِلکُل۔ صحیح کَتھ۔ تہٕ وۄنۍ یَژھو أسۍ بیٛاکھ کانٛہہ اَکھ سانٛگا بوزُن حظ۔ آ، سُہ بوزو چانی فرمٲیشہِ پٮ۪ٹھ۔ بِلکُل۔ تُہٕنٛز کانٛہہ فرمٲیش آسہِ، أسۍ بوزناوو۔ بِلکُل، أسۍ چھِ یہِ فرمٲیش اَکھ چھِ اَسہِ دِل آزٲری۔ ژٕ پھسیو کَس سۭتۍ یارو؟ ژٕ پھسیو کَس سۭتۍ یارو؟ ژٕ پھسیو کَس سۭتۍ یارو، مےٚ ترٛٲے نا ژےٚ پتہٕ سٲری، یا گٔے دِل آزٲری، یا گٔے دِل آزٲری۔ ژٕ پھسیو کَس سۭتۍ یارو، مےٚ ترٛٲے نا ژےٚ پتہٕ سٲری، یا گٔے دِل آزٲری، یا گٔے دِل آزٲری۔ یاد کر تِم دۄہ پرٛٲنی، صرف ٲسٕے ماے میٛٲنی، صرف ٲسٕے ماے میٛٲنی۔ از کیٛازِ ڈوٚلُکھ ژٕ وعدس، کُن روزی یاد آوٲری۔ یا گٔے دِل، یا گٔے دِل، یا گٔے دِل آزٲری۔ تہٕ چلو شُکریہ۔ تہٕ تۄہہِ چھُو پانَس کانٛہہ یوٗٹیوٗب چَنَل کانٛہہ چَلان وٕنکیٚس؟ آ، بِلکُل، مےٚ چھِ یوٗٹیوٗب چَنَل اَکھ کھُلٲومٕژ، تَتھ گوٚو کَمٕے کال مےٚ کھُلٲومٕتِس، تہٕ مےٚ چھِ چَلان، چَنَل اَکھ چھِ مےٚ چَلان۔ تہٕ اَسہِ تہِ بوٗز حظ، واریاہ آڈینَس چھِ تِم تہِ حظ، اَسہِ حظ پانہٕ واریاہو آڈینسو میسیج تہِ کٔرمٕژ یِتھ پٲٹھۍ حظ، ییٚمِس کٔرِو حظ یہِ تہِ أنِن پنٛنِس پرٛوگرامَس منٛز تُہۍ حظ۔ لیکِن اَسہِ بوٗز اَکھ یہِ، تُہۍ چھِو نہٕ پنٛنہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ ترٛاوان تِتھ پٲٹھۍ یِم گٮ۪وُن یا بٲتھ چھِو نہٕ تُہۍ ترٛاوان۔ بِلکُل۔ کِہیٖنۍ حظ۔ نہ، ایٚکچُؤلی گٔے مےٚ کینٛہہ ؤری گٔے مےٚ پرٛابلِم، گَریلوٗ پرٛابلِم ٲس مےٚ تھوڑا بہت، تَمہِ مٔزیٖد ہیوٚکُس نہٕ بہٕ یَتھ لول بٔرِتھ تَمہِ آیہِ کینٛہہ، مگر اِنشاء اللہ وۄنۍ چھُس بہٕ کَران کوٗشِش، اِنشاء اللہ، اِنشاء اللہ۔ گۄڈٕ گژھِ سُہ خۄداے سُنٛد وٮ۪ژھُن آسُن، تَمہِ پَتہٕ گژھِ مےٚ تُہُنٛد سٲحِل صٲبُن ساتھ آسُن۔ بِلکُل۔ اِنشاء اللہ۔ ہمیشہِ۔ بہٕ چھُس اِنشاء اللہ محنت کَران، بہٕ چھُس اِنشاء اللہ 24 گٲنٛٹہٕ ییٚتھۍ سۭتۍ آسان۔ کینٛہہ ؤری گٔے مےٚ پرٛابلِم، یَتھ باوجوٗد مےٚ پَتہٕ ہیوٚک اَتھ، مطلب، تَمہِ آیہِ لول بٔرِتھ کِہیٖنۍ۔ تَمہِ موٗجوٗب گٔے تھوڑا پرٛابلِم، مےٚ ہیوٚکُس نہٕ پَتہٕ یِم سانٛگ پنٛنہِ چَنلہِ پٮ۪ٹھ ترٛٲیِتھ کِہیٖنۍ۔ تھوڑا ٲس مےٚ پرٛابلِم پَہَم، تہٕ اِنشاء اللہ شُکُر خۄدایَس کُن، آز چھِ اِنشاء اللہ حالات۔ اَہَن حظ، تۄہہِ چھُو نہٕ رۄبَن بہتریٖن وایِس تہِ دِژمٕژ حظ، بہتریٖن۔ تۄہہِ چھُو، اگر أسۍ خاص کر کٔشیٖرِ ہِنٛدٮ۪ن شٲعرَن ہٕنٛدِ یا یِمَن گُلوکارَن، فنکارَن ہٕنٛز کَتھ کَرو، یِمو تہِ دیُت یَتھ کٔشیٖرِ واریاہ کینٛہہ، یَتھ کٲشِر لینٛگویج یُس چھِ اَسہِ، یِمو دیُت اَتھ کٲفی، دیُت یِمو اَتھ حظ۔ بے شک۔ تہٕ اُستاد چھُو تۄہہِ یِہوٚے حظ، بِلال احمد بانیاری سودنٲری صٲب۔ یُس تۄہہِ فادر چھُ اوسمُت حظ، سُہ اوس حظ اَتھ سۭتۍ تعلُق تھاوان، یَتھ سۭتۍ بِلانٛگ کَران، یِمَن چیٖزَن سۭتۍ، اِنسٹرٛوٗمٮ۪نٛٹَن سۭتۍ، یَتھ گُلوکٲری، فنکٲری سۭتۍ اوس سُہ تعلُق تھاوان پانَس؟ آ، سُہ اوس پانہٕ، سُہ اوس رباب بجاوان پانہٕ۔ تہٕ تَمہِ پَتہٕ گٔے تٔمِس پانَس پرٛابلِم، تٔمِس گوٚو ایٚکسِڈٮ۪نٛٹ اَکھ، یَتھ دوران تَمہِ پَتہٕ تٔمۍ ہیوٚک نہٕ پَتہٕ اَتھ سۭتۍ کٔرِتھ۔ کِہیٖنۍ۔ آ، تٔمِس اوس تقریٖباً 2-3 ؤرِیَن روٗد سُہ در بِستَر۔ تہٕ تَمہِ پَتہٕ تَتھ باوجوٗد تٔمِس آو نہٕ پَتہٕ یہِ بیٚیہِ، مطلب، آو نہٕ تٔمِس یہِ ماینٛڈَس منٛز، بہٕ کیٛاہ اوسُس، مطلب، وایان، مےٚ کیٛاہ چھُ مےٚ کَرُن۔ تہٕ تَمہِ پَتہٕ روٗد مےٚ سُہ سۭتۍ، البتہ مےٚ روٗد سُہ اِنشاء اللہ ہمیشہِ سپوٹ کَران۔ بہٕ چھُس شُکُر گُزار پنٛنِس فادر سُنٛد تہٕ ییٚمۍ مےٚ واریاہ سپوٹ کوٚر۔ بِلکُل۔ تہٕ یُس تۄہہِ پارٹی چھُو، اَتھ منٛز کٕم کٕم نفری چھِ؟ اگر تِہُنٛد تُہۍ ناو ہیٚکِو ؤنِتھ، کُس کُس، کَتِکۍ کَتِکۍ؟ مےٚ چھِ آسان اَتہِ کُے، چھُ مےٚ آسان مےٚ لیٖڈَر یِہوٚے مام بِلال احمد سودنٲرۍ، بیٚیہِ چھِ مےٚ یہِ عرفان صٲب آسان، یُس مےٚ تُمُکھنٲر وایان چھِ۔ بِلکُل۔ تہٕ بیٚیہِ چھِ مےٚ اَتہِ کُے بیٛاکھ نفر آسان، تہٕ اَکھ زٕ چھِ مےٚ اورٕکۍ تہِ آسان۔ اَتہِ چھِ مُختٔلِف ایریاہَن ہِنٛدۍ آسان۔ أسۍ چھِ أسۍ پانٛژھ شےٚ نفر۔ وۄنۍ اگر کٲنٛسہِ آسہِ خانٛدر کانٛہہ چھِ آسان یا کانٛہہ محفِل چھِ، فنٛکشَن چھِ آسان کانٛہہ، تُہۍ ہیٚکِوٕ تِمَن جایَن گٔژھِتھ حظ، خاص کر یِم تُہۍ وٕنکیٚس آڈینَس کشمیٖر گلوبل ٹایمَس پٮ۪ٹھ وٕچھان چھِو حظ؟ بِلکُل۔ تہٕ اگر یِم بُکِنٛگ کَرَن، أسۍ تھاوو تُہُنٛد کانٹیکٹ نمبر تہِ چھُ اَسہِ سکریٖنَس پٮ۪ٹھ گۄڈٕنیتھٕے تھوٚومُت دِتھ، تہٕ یِمَن گژھِ تھوڑا بہت سانہِ سۭتۍ ڈِسکاوُنٛٹ۔ ہے، کیٛازِ نہٕ؟ اِنشاء اللہ، ییٚمہِ ساتہٕ آسہِ، تُہٕنٛدِ سۭتۍ گژھِ یِمَن واریاہ ڈِسکاوُنٛٹ، کینٛہہ چھُنہٕ پَرواے۔ أسۍ چھِ پانہٕ پننٮ۪ن یِم أسۍ فین چھِ، أسۍ چھِ واریاہ زیادٕ تِمن سۭتۍ پیار کران، محبت کران، کیازِ اَسہِ تہِ چھِ یِہِنٛدِ سۭتۍ شوٗب۔ مطلب، یِم اَسہِ پٔتۍ کِنۍ فین چھِ، فالوور چھِ، یِم سپوٹ اَسہِ کران، اَسہِ چھِ تِہِنٛدِ سۭتۍ۔ اللہ تعالیٰ گژھِ یِمن تہِ وارٕ کارٕ تھاوُن تہٕ اِہِنٛدِ برکت گژھِ اَسہِ تہِ اِنشاء اللہ ٹھیٖک تھاوُن۔ تہٕ وۄنۍ کر یِن تُہنٛدِ چینلہِ پٮ۪ٹھ، خاص کر اگر أسۍ تُہنٛز، تۄہہِ کیٛاہ چھُ ناو، شفاعت سوٗناری صٲب، یہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، تَتھ پٮ۪ٹھ کر پٮ۪ٹھ لَگَن یِم بٲتھ یِنۍ یا یِم محفِل چھِ آسان، یِم فنٛگشن چھِ آسان، کر پٮ۪ٹھ لَگَن؟ کیٛازِ آڈینَس چھِ اَسہِ تہِ پرٛژھان حظ اَژرَن سوال حظ۔ مےٚ چھِ ویٖڈیو کینٛہہ چھِ مےٚ بَنٲیِتھ، تِم چھِ تھوڑا مےٚ ایڈِٹ کَرٕنۍ تہٕ اِنشاء اللہ تِم کَروکھ، تِم ترٛاووکھ پنٛنہِ اَتھ چینلہِ پٮ۪ٹھ، ترٛاووکھ تِم اِنشاء اللہ جلدی جلدی ترٛاووکھ تِم اِنشاء اللہ۔ تہٕ وٕنکیٚس یُس خاص کر یوٗتھ چھِ، یِم نوجوان چھِ، یِمَن کیٛاہ چھِ یژھان تُہۍ میسیج دِنۍ؟ کیٛازِ ہر کانٛہہ چھِنہٕ ییٚتھی فیٖلڈٕ سۭتۍ تھاوان یہِ، کَران یہِ کِہیٖنۍ۔ الگ الگ فیٖلڈٕ چھِ، تُہۍ کیٛاہ چھِو یژھان تِمَن لاسٹَس اَکھ میسیج دِنۍ، خاص کر پیرَنٹَن یا یِم نوجوان چھِ، یِم یوٗتھ چھِ وٕنکیٚس؟ میٲنۍ میسیج چھِ یِہوٚے زِ اگر کانٛہہ بِزنِس چھِ کران، کانٛہہ مُلازمت چھِ کران، کانٛہہ مطلب لۄکُٹ مۄکُٹ اکھ تجارت چھِ کران، بِلکُل۔ واریاہ بہتر چھِ، بہتر افضل چھِ پننِسٕے کارس لول برُن۔ اگر بہٕ یتھ میوٗزکس سۭتۍ کران چھُس، مےٚ چھِ ییٚتھۍ سۭتۍ لاے تھاوٕنۍ، مےٚ چھِ ییٚتھۍ وۄتھٕ بہٕ، ییٚتہِ چھِ مےٚ لول برُن۔ پننِس کارس چھُ لول برُن۔ اگر اکھ کار انسان کران چھُ، بیٚکِس کارس منٛز چھَنہٕ زنٛگ ترٛاوٕنۍ کِہیٖنۍ۔ بِلکُل۔ کیازِ اگر بہٕ وٕنکیٚس یہِ یتھ میوٗزکس سۭتۍ چھُس کران، اگر بہٕ یژھٕ، مطلب، بہٕ وایہِ یہِ تُمبکھ نٲر، بہٕ ہٮ۪کہٕ وٲیِتھ یہِ تُمبکھ نٲر، وایہِ بہٕ، مگر لیکن یہِ چھَنہٕ میٲنۍ پہچان چھِنہٕ کِہیٖنۍ، میون کار چھُنہٕ یہِ کِہیٖنۍ۔ میٲنۍ پہچان چھَنہٕ کینٛہہ، میٲنۍ پہچان چھِ مطلب ہارمونیم یا بہٕ چھُس ڈانسر، مےٚ چھُ ییٚتھۍ لول برُن۔ یُس تہِ کانٛہہ مطلب تجارت چھِ کران، کانٛہہ تہِ کارٕبار چھِ کران، سُہ مطلب کٔرِن تٔتھۍ سۭتۍ لول بٔرِن۔ بِلکُل۔ اِنشاء اللہ اَکہِ نتہٕ اَکہِ دۄہ دی اللہ تعالیٰ تار، دی سُہ اِنشاء اللہ۔ تہٕ ٲخرس پٮ۪ٹھ یژھو أسۍ یہِ پروگرامُک اختتام کرو أسۍ یہِ کُنہِ جان بٲتھ سۭتۍ، کُنہِ تیز یُس تُہۍ خانٛدرن پٮ۪ٹھ چھِو عموٗماً گٮ۪وان، تیز پہنس کانٛہہ، ییٚمہِ سۭتۍ سٲنۍ آڈینس تہِ گژھِ۔ اوکے۔ کتیا ژٕ بیوٗٹھُکھ توٗرۍ ہلارے دِلبرو، توٗرۍ ہلارے دِلبرو۔ کتیا ژٕ بیوٗٹھُکھ توٗرۍ ہلارے دِلبرو، توٗرۍ ہلارے دِلبرو۔ جلسہٕ بالہِ پٮ۪ٹھ چھَس ناد لایان، یاد پاوے واد پرٛٲنۍ۔ بالہِ پٮ۪ٹھ چھَس ناد لایان، یاد پاوے واد پرٛٲنۍ۔ یاد پاوے، یاد پاوے، یاد پاوے واد پرٛٲنۍ۔ جلسہٕ نِیَکھ پان ہمارے دِلبرو، پان ہمارے دِلبرو۔ کتیا ژٕ بیوٗٹھُکھ توٗرۍ ہلارے دِلبرو، توٗرۍ ہلارے دِلبرو، توٗرۍ ہلارے دِلبرو، توٗرۍ ہلارے دِلبرو۔ چلو سر، thank you, thank you so much. شُکریہ، شُکریہ۔ تو تُہۍ تہِ دِیِو پَنُن تعارُف کَرنٲیِو تُہۍ تہِ حظ۔ تۄہہِ کیٛاہ چھُو ناو حظ؟ اَسہِ حظ ناو عرفان احمد۔ تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو ییٚمِس سۭتۍ حظ وٕنکیٚس؟ مےٚ حظ گٔے تقریٖباً 5-6 ؤری حظ شفاعت صٲبَس سۭتۍ۔ اچھا، 5-6 ؤری۔ اَہَن حظ۔ کیُتھ کٲم چھِ آسان؟ شُکُر حظ خۄدایَس کُن، کٲم حظ ٹھیٖک چَلان۔ کٲم چھِ حظ ٹھیٖک؟ اَہَن حظ، ٹھیٖک۔ تہٕ تُہۍ تہِ ؤیِو تھوڑا بہت یہِ رَژھ۔ چلو سر، شُکریہ۔ Thank you, thank you so much, sir. We are very grateful to you for considering us worthy and giving us your precious time. Thank you. تو ناظرین کرام، آپ ہمیشہ ہمارے یہ پروگرام دیکھیے گا۔ ہماری ہر وقت یہ کوشش رہتی ہے کہ ہم آپ کی ملاقات ان ہونہار شخصیات سے کرائیں، ان مشہور و معروف سنگرز، خاص کر اگر ہم اپنی کشمیری زبان کی بات کریں، یہ جو کشمیری زبان ہے، اس کی طرف ہم کم توجہ دیتے ہیں۔ تو آپ سے یہ ریکویسٹ ہے کہ اپنے اس کلچر کو ہمیشہ برقرار رکھیں، اپنی اس زبان کو، اپنی اس مدر لینگویج کو، اس مادری زبان کو ہمیشہ آپ ترجیح دیجیے گا۔ باقی کسی نئی شمارے میں پھر ہوگی ملاقات، تب تک کے لیے دیجیے اپنے میزبان سہیل مقبول کو اجازت۔ خدا حافظ۔ Subscribe Kashmir Global Times YouTube channel and push the bell icon to get video notifications on your smartphone.